وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا۔ کہنے لگے، اے اللہ تعالیٰ، کیا عورتیں کعبہ بھی غائب کرنے لگی؟ اللہ اکبر کبیرا۔ اتنا کہنا تھا، پوچھا، کون سی جگہ، کس سائیڈ سے، کس جانب سے وہ خاتون آ رہی ہے؟ اس طرف چلے، دیکھا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ یتھ مختصر ویڈیوس اندر کرو أسۍ یہِ بیان، بریلوی طبقہٕ یِم اولیاء کرامن ہُنٛد محبتس منٛز غلو کوٚر، افراطٕکۍ شکار گٔے، تِم واقعات، تِم خرافات، تِم کرامات چھِ بیان یِوان کرنہٕ، یِمن نہٕ کٕہٕنۍ تہِ ثبوٗت تہٕ کٕہٕنۍ تہِ دٔلیٖل چھےٚ۔ اکھ مشہوٗر اکھ کرامت واقعہ چھُ یِوان بیان کرنہٕ۔ اکھ اولیاء منٛز ٲس اکھ اولیاء رابعہ بصریہ۔ یِم ٲسۍ واقعی اولیاء، مگر یِمن آیہِ تِم منسوٗب کرامت کرنہٕ، یُس اکھ مُسلمان تہِ ہیٚکہِ نہٕ وہم و گُمانس منٛز أنِتھ کینٛہہ۔ أکِس مُسلمان، أکِس طالبہِ علمس چھِ گۄڈٕ ضروٗری کہِ سُہ کرِ گۄڈٕ قرآنس مُطالعہ، سُہ پرِ قرآن، سُہ پرِ احادیث، سُہ پرِ پتہٕ نبی اکرم صلی اللہ علیہ وسلم سٕنٛز سیرت مبارک، بیٚیہِ صحابہ کرامن ہٕنٛز سیرت، بیٚیہِ پرِ صحابیاتن ہٕنٛز سیرت۔ أمِس گژھِ پتہٕ پانے یہِ ذہن امہِ خٲطرٕ تیار کہِ کۄس کرامت چھِ قابلِ قبوٗل، یتھ عقل تہِ ونہِ، دِل تہِ ونہِ، یتھ قرآن و سُنت آسہِ موافق۔ یُس مسلہٕ صحابہٕ صٲبس سۭتۍ گوٚو، سُے مسلہٕ اگر اولیاء سۭتۍ گژھِ، یِم چھِ پانہٕ ؤنۍ اسہِ وٕچھِنۍ کہِ ہُمِس کیُتھ صحابیس کیُتھ مرتبہٕ چھِ، ییٚمِس اولیاہس کیُتھ مرتبہٕ چھِ، ییٚمِس سۭتۍ تہِ آو سُے مسلہٕ تہٕ ہُمِس سۭتۍ تہِ آو سُے مسلہٕ۔ لہذا یہِ چھُ ضروٗری اَسہِ سمجھُن۔ ہر کٲنٛسہِ مُسلمانس چھِ ییٚمیُک علم کہِ نبی اکرم صلی اللہ علیہ وسلم سٕنٛز ٲخری یۄس مدنی زندگی یۄس ٲس، ییٚلہِ تِمو ہجرت کٔر، یہِ چھُنہٕ کُنے حدیثس منٛز، نہ چھِ ضعیفس منٛز، نہ چھِ کانٛہہ واقعہٕ یہِ کہِ بیت اللہ کعبہ آو مکہ پٮ۪ٹھ مدینہ نبی اکرم صلی اللہ علیہ وسلم نِش، بلکہِ قبلہٕ تہِ گوٚو تبدیٖل، تَمہِ ساتہٕ تہِ آو نہٕ خانہ کعبہ مدیٖنَس منٛز کینٛہہ۔ یا صحابہ کرامس ییٖتیٛاہ کٲنٛسہِ نِش چھِنہٕ یہِ ثابت کہِ بیت اللہ آو مدیٖنہ، بلکہِ مشہوٗر یُس واقعہ چھِ صلح حدیبیہ، سُہ چھُ سارنٕے مُسلمانن پتہ۔ ییٚلہِ نبی اکرم صلی اللہ علیہ وسلم درٛایہِ، اِرادٕ اوس کہِ بہٕ کرٕ عمرہ، سۭتۍ ٲسۍ 1400 صحابی ٲسۍ۔ 1400 صحابی یِم رویہِ زٔمیٖنس پٮ۪ٹھ نبی اکرم صلی اللہ علیہ وسلم پتہٕ چھِ اولیاء ہٕنٛدۍ سردار۔ یِم ٲسۍ خۄش کہِ اَسہِ چھُ گژھُن آز مکہ، اَسہِ چھُ بیت اللہ وٕچھُن، أسۍ کرو عمرہ تہٕ أسۍ وٕچھو پنُن وطن۔ 6 ؤرین ٲسۍ نہٕ یِم مکہ ہٮ۪کان گٔژھِتھ کِہیٖنۍ، پابندی ٲس مُشرِکو تھٲومٕژ۔ کیٛاہ 6 ؤرین منٛز آوا خانہ کعبہ مدینہ؟ یہِ چھا ثابت؟ ییٚلہِ نہٕ 1400 صحابہٕ صٲبن خٲطرٕ آو بیت اللہ مکہ پٮ۪ٹھٕ مدینہ، تہٕ أمِس خاتوٗن یُس واقعہ چھُ یِوان بیان کرنہٕ، رابعہ بصریہ، أمۍ سٕنٛدِ خٲطرٕ آو بیت اللہ، یعنی خانہ کعبہ گوٚو غٲب۔ خانہ کعبہ گوٚو، یعنی بیت اللہ گوٚو، مکس منٛز گوٚو خانہ کعبہ غٲب، تہٕ یہِ گوٚو کٔمِس زیارتس؟ یہِ چھُ کران أمۍ سٕے، یُس اولیاء چھِ، أمِس نِش آو بیت اللہ، خانہ کعبہ۔ تہٕ لہذا یہِ چھُنہٕ صحیح، یہِ چھِ اسلامی تعلیٖماتن مُخالف۔ نبی اکرم صلی اللہ علیہ وسلم ٲس یِژھ ہستی، تِمن آو نہٕ خانہ کعبہ مدیٖنس اندر۔ صحابہ کرام ٲسۍ یِتھۍ اولیاء کرام، تِمن آو نہٕ مُلاقاتس بیت اللہ۔ لہذا یہِ چھِ بے بُنیاد، بلا سند، یِتھٮ۪ن واقعن پٮ۪ٹھ گوٚژھ نہٕ یقیٖن کرُن کِہیٖنۍ نہٕ۔ جو بادشاہت چھوڑ کر ہر قدم پر دو رکعت نماز نفل پڑھتے اور مکۃ المکرمہ تشریف لے جاتے، ہر قدم پر دو رکعت نماز پڑھتے اور مکہ تشریف لے جاتے۔ راستے میں ہر قدم پر دو رکعت نماز پڑھی تھی، مگر جب مکہ پہنچے ہیں تو دیکھا حقیقت کعبہ غائب نظر آ رہی ہے۔ پوچھا، مولا، کعبہ کہاں چلا گیا؟ آواز آئی، ایک خاتون کے استقبال میں گیا ہے، ایک عورت کے استقبال میں گیا ہے۔ کہنے لگے، اے اللہ تعالیٰ، کیا عورتیں کعبہ بھی غائب کرنے لگی؟ اللہ اکبر کبیرا۔ اتنا کہنا تھا۔ پوچھا، کون سی جگہ، کس سائیڈ سے، کس جانب سے وہ خاتون آ رہی ہے؟ اس طرف چلے، دیکھا لپٹی ہوئی چادر میں ایک سانولی رنگ کی اور ضعیف العمر، کمر جھکی ہوئی بڑھیا تشریف آور ہو رہی ہے اور کعبہ جھک کر اس کی محبتوں کو سلام کر رہا ہے۔ پوچھا، یہ خاتون کون ہے؟ کیا یہ وہی ہے جو 24 گھنٹے میں 1000 رکعت نماز پڑھا کرتی تھی، جسے رابعہ عدویہ بصریہ کے نام سے جانا جاتا ہے؟ اللہ تعالیٰ دِیِن اَسہِ صحیح دیٖن سمجھنُک توفیق۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔